چُناو کٔرِو۔ بہٕ چھَس سونٛچان، أسۍ کۭتیٛاہ چُناو، کۭتیٛاہ فٲصلہٕ چھِ کران پرٛٮ۪تھ دۄہ۔ مےٚ چھُ اَتھ مُتعلق سٮ۪ٹھاہ کینٛہہ سوٗنٛچمُت، اَوٕ کِنۍ چھُ مےٚ یقیٖن زِ یِم چھِ ہَتہٕ بٔدۍ بِستَر پٮ۪ٹھ پرٛٮ۪تھ دۄہ وۄتھُن تہِ چھُ اکھ چُناو کرُن۔ تُہۍ کٔژِ بجہِ چھِو شۄنٛگان؟ یہِ تہِ چھُ اکھ چُناو۔ تُہۍ یہِ کھٮ۪وان چھِو تہٕ پنُن وقت کِتھ چھِو گُزاران؟ یہِ تہِ چھُ اکھ چُناو۔ تُہُنٛد خیال کِتھ چھُ؟ یہِ تہِ چھُ اکھ چُناو۔ بہٕ چھَس زانان، أسۍ چھِ کۭژاہ لٹہِ اَتھ سمجھنَس چھُ وقت لگان، کیٛازِکہِ أسۍ چھِ سونٛچان، یہِ تہِ کینٛہہ میٲنِس دٮ۪ماغَس منٛز چھُ چلان آسان، تَتھ پٮ۪ٹھ چھُنہٕ مےٚ کانٛہہ کنٹرول۔ مگر پزر چھُ یہِ زِ تُہۍ ہیٚکِو نہٕ پننٮ۪ن خیالاتن ہٕنٛز ژار کٔرِتھ۔ تُہۍ ہیٚکِو فٲصلہٕ کٔرِتھ زِ تُہۍ کمن خیالن دِیِو دٮ۪ماغس منٛز جاے۔ اَسہِ چھِ ضروٗرت بڑٕ احتیاط سان کتھ کرنٕچ تہٕ سمجھدٲری سان ژار کرنُک۔ أسۍ چھِ یہِ تہِ پننِس پونٛسس سۭتۍ کیٛاہ چھِ کران، تہِ تہِ چھُ اکھ چُناو۔ أسۍ چھا پونٛسہٕ بچاوان کِنہٕ نہ؟ یہِ تہِ چھُ اکھ بچاو۔ یوٚدوَے تُہۍ وٕنکیٚس یہِ ؤنِو تہٕ پچھتٲیِو پتہٕ، اَوٕ کِنۍ چھَسو بہٕ تۄہہِ چُناو کرنس مُتعلق ہیٚچھناوان، تۄہہِ ہیٚچھناوُن یژھان، کیٛازِکہِ یہِ چھُ بایبلُک اکھ موضوع۔ دوٚیِم گوٚو یہِ کہِ یوٚدوَے تُہۍ صحیح چُناو کٔرِو نہٕ تہٕ تُہۍ پچھتٲیِو ٲخرس۔ بہٕ چھَس یژھان زِ سوٗنٛچِو اَتھ مُتعلق۔ ییٚلہِ نہٕ تُہۍ صحیح چُناو کٔرِو تہٕ تُہۍ پچھتٲیِو ٲخرس، یوٚدوَے تُہۍ کانٛہہ اکھ صحیح چُناو کرناوُن ہیٚچھنٲوِو نہٕ، تہٕ ییٚلہِ تُہۍ ٲخری وقتس پتہٕ پھیٖرِتھ وٕچھِو تہٕ تُہۍ سپدِ تیٚلہِ فقط پچھتاوٕ۔ 4 ؤری پتہٕ ٲس میٲنِس مٲلِس وٲنٛس 86 ؤری۔ تہٕ مرنہٕ برٛونٛہہ 4 ؤری مسیحی تسلیٖم کوٚر، یتھ مُتعلق بہٕ سٮ۪ٹھاہ خۄش چھَس، مگر بہٕ ہٮ۪کہٕ پٔزۍ پٲٹھۍ ؤنِتھ زِ ییٚلہِ تہِ میون مول پتھ کُن آسہِ پننہِ زندگی کُن وٕچھان، تتھ آسہِ ہے صرف پچھتاوے یوت، ورٲے بیٚیہِ آسٮ۪س نہٕ کِہیٖنۍ۔ 86 ؤری پتہٕ گٔے تس ٲخری رسوٗمات خٲطرٕ فقط 10 زَن، یِمن منٛز میٲنۍ شُرۍ ٲسۍ زیادٕ تر، یِم زَن میانہِ باپتھ آمٕتۍ ٲسۍ۔ کوٗتاہ تکلیٖف چھُ تَمہِ ساتہٕ سپدان، ییٚلہِ اِنسان پنٕنۍ وٲنٛس چھُ یِتھ پٲٹھۍ گُزاران۔ اما پوٚز، ٲخری گرِ کرنہٕ تس کانٛہہ اکھا تہِ یاد۔ تَمیُک وجہ چھُ یِتھ کٔنۍ اِنسانو چھُ آسان غلط چُناو کوٚرمُت ساروی زندگی دوران، تہٕ نہ چھُ یِمو کانٛہہ رِشتہٕ قٲیِم آسان کوٚرمُت۔ سُہ چھُ بُرٕ اوسمُت، تس سۭتۍ دوست بٔنِتھ روزُن اوس مُشکِل۔ سُہ اوس سنٛگ دِل، اَوٕ کِنۍ اوس نہٕ تس پانے فٲصلہٕ تہِ کران، استحصال اوس کران تہٕ تَمہِ کِنۍ اوس پھل تُلان تہٕ پرٛٮ۪تھ کانٛہہ کتھ ٲس تس مُتعلق اکھ چُناو۔ سُہ اوس پننہِ جذباتن دٔسۍ زندگی زُوان تہٕ جذباتن سۭتۍ اوس سُہ دُشمنی تہِ ورتاوان تہٕ دُشمنی سان اوس سُہ جذباتن کژِ تہِ رٹنس کوٗشش کران۔ خۄدایس کُن اوسُے نہٕ تس۔ ٲخرٕ کٮ۪ن 4 ؤرین منٛز وٕچھ مےٚ پننِس مٲلۍ سٕنٛدِس ورتاوس منٛز تبدیٖلی۔ بہٕ ٲسٕس زانان زِ مےٚ وٕچھِتھ اوس تس میانہِ استحصالُک پچھتاو سپدان۔ بہٕ چھَس زانان زِ میانہِ ماجہِ کُن وٕچھِتھ اوس سُہ پچھتاوان، کیٛازِکہِ سُہ اوس نشس منٛز گرٕ یِتھ تس مار دِوان۔ بہٕ ٲسٕس زانان زِ سُہ اوس میٲنِس بٲیِس مُتعلق سونٛچان، تس اوس سٮ۪ٹھاہ بُرٕ حشر سپُدمُت تہٕ تس سۭتۍ اوس نہٕ اَسہِ کٲنٛسہِ تہِ زیادٕ یُن گژھُن تھوٚومُت۔ بہٕ ٲسٕس زانان زِ میٲنِس مٲلِس اوس ییٚمہِ کتھِ ہُنٛد افسوٗس زِ تٔمۍ گُزٲرۍ تس سۭتۍ پنُن وقت۔ سُہ اوس نہٕ تس سۭتۍ گِنٛدان تہٕ تٔمۍ اوس سُہ سٮ۪ٹھاہ خراب کامہِ ہیٚچھنومُت۔ مےٚ چھُنہٕ باسان زِ مےٚ گژھِ زانٛہہ تہِ مٔشِتھ زِ 86 ؤری مٲلۍ سُنٛد کیٛاہ حال اوس ٲخری گرِ افسوٗس تہٕ پچھتاوٕ ورٲے۔ بہٕ چھَس وۄمید کران تہٕ دُعا کران زِ تۄہہِ منٛز مہ گژھن کٲنٛسہِ أکِس تہِ تیُتھ حال، کیٛازِکہِ تۄہہِ منٛز یِم یَتھ سبایہِ منٛز چھِ یا ٹی وی دٔسۍ ناظریٖن چھِ، سٲری مسیحی۔ تہٕ تُہٕنٛزِ زِندگی منٛز چھُ مسیح۔ مےٚ چھِ وۄمید زِ سُہ کرناوِ تۄہہِ صحیح چُناو۔ اما پوٚز، یَتھ سٲرسٕے دُنیاہَس منٛز چھِ لَچھِ بٔدۍ تِتھۍ مسیحی تہِ، یِم زَن غلط چُناو چھِ کران۔ أسۍ چھِ پرٛٮ۪تھ دۄہ پننہِ آزٲدی مُتعلق کَتھ کران تہٕ یہِ تہِ زِ مسیح کِتھ پٲٹھۍ چھُ اَسہِ آزاد کران۔ تہٕ ییٚلہِ تُہۍ اکھ مسیحی چھِو، تُہۍ چھِو آزٲدی زِ تُہۍ چھِو بنٛدوَن نِش آزاد۔ اما پوٚز، تُہۍ چھِو یہِ سمجھان زِ آزٲدی سۭتۍ چھِو تُہۍ ذِمہٕ دٲری، اَوٕ کِنۍ چھِ أسۍ چُناو کرنٕچ آزٲدی تہِ۔ اما پوٚز، سانہِ دٔسۍ آمُت پرٛٮ۪تھ کانٛہہ چُناو چھُ اکھ بیول آسان، یُس زن أسۍ وَوان چھِ، تہٕ یُس تہِ بیول أسۍ وَوان چھِ، سُہ چھُ کانٛہہ نتہٕ کانٛہہ فصل دِوان۔ پٔزۍ پٲٹھۍ چھُ دِوان کانٛہہ نتہٕ کانٛہہ فصل سانہِ زندگی منٛز۔ پٔزۍ پٲٹھۍ چھُ اصل پھل دِوان۔ أسۍ چھِ کتھ کران ییٚمہِ ہفتہٕ گاٹہٕ جارس مُتعلق۔ بایبلس منٛز چھُ سٮ۪ٹھاہ کینٛہہ لیکھنہٕ آمُت گاٹہٕ جارس مُتعلق۔ تہٕ یہِ تہِ چھُ گاٹُل آسُن کوٗتاہ جان چھُ تہٕ بیوقوٗف آسُن کۭژاہ بیوقوٗفی چھِ۔ اگر تُہۍ یہِ لیکھان چھِو، تہٕ تیٚلہِ تھٲیِو لیٖکھِتھ۔ تہٕ یوٚدوَے تُہۍ ریکارڈ کرنہٕ آمُت مواد مٔلۍ چھِو ہیوٚن یژھان، تہٕ تیٚلہِ روزِ یہِ ریکارڈ تۄہہِ نِش۔ مےٚ چھُ بھروسہٕ زِ گاٹہٕ جار تہٕ بایبلس منٛز چھُ یہِ لفظ کانٛہہ دِلچسپ تفصیٖل دِوان، مگر گاٹہٕ جارس خٲطرٕ چھُ میون یہِ پنُن مانُن تہٕ مےٚ چھُ یہِ صحیح باسان زِ گٹجار گوٚو سُے یُس اسہِ تیُتھ چُناو کرنہٕ دِیہِ، ییٚمہِ سۭتۍ أسۍ پتہٕ پوٗرٕ پٲٹھۍ تسکیٖن پرٛاوو۔ أسۍ چھِ فٲصلہٕ کران یِم زن سٮ۪ٹھاہ عام چھِ آسان، یِمو دٔسۍ سانہِ زندگی منٛز کانٛہہ خاص فرق چھنہٕ پٮ۪وان۔ أسۍ چھِ دۄہہِ دۄہس تہِ آسان کران، صُبحن شامن تی آسان کران۔ اسہِ کیٛاہ کھیوٚن، اسہِ کۄس کٲم چھِ کرٕنۍ؟ کیٛاہ یۄس کٲم اسہِ دٔر رٔٹِتھ شروٗع کٔر، سۄ ہٮ۪کون أسۍ اَنٛد واتنٲوِتھ خٲلی وقتہٕ وِزِ؟ کیٛاہ چھُ اسہِ کرُن؟ کیٛاہ از ہٮ۪کوٕ أسۍ ورزش کٔرِتھ یا سۄ پگاہ خٲطرٕ ترٛاوو؟ کیٛاہ أسۍ کرو خطا معاف؟ کیٛاہ أسۍ کرو تِمن پٮ۪ٹھ رحم یِم اسہِ پریشان چھِ کران؟ مگر امہِ علاوٕ چھِ أسۍ زندگی بدلاون وٲلۍ فٲصلہٕ تہِ کران ہمیشہٕ۔ میٲنۍ کِنۍ چھِ ییٚتہِ تِتھۍ کینٛہہ لوٗکھ تہِ، یِمن زن پننہِ زندگی ہُنٛد کینٛہہ اہم فٲصلہٕ تہِ چھِ کرٕنۍ، تہٕ سٮ۪ٹھاہ لوٗکھ آسن ٹی وی وٕچھِتھ یہِ فٲصلہٕ کرنٕچ ضروٗرت محسوٗس کران زِ تِم چھِنہٕ پننہِ زندگی منٛز خۄش تہٕ نہ چھِ پننیو حالاتو کِنۍ مطمئن۔ مگر ساروی کھۄتہٕ بدتر کٲم ہیٚکہِ تۄہہِ یہِ کٔرِتھ زِ یۄس کٲم تُہۍ کران چھِو، تَمہِ دٔسۍ ہیٚکِو تُہۍ الگ الگ نتیٖجن ہٕنٛز وۄمید تھٲوِتھ۔ یوٚدوَے کانٛہہ پننہِ زندگی منٛز بدلاو چھُ یژھان، تَس چھُ تیٚلہِ تہِ بدلاوُن۔ یہِ چھُ کران۔ تہٕ مُبارکٕچ کتھ چھِ یہِ زِ تُہۍ ہیٚکِو سُہ کٔرِتھ، پٔزۍ پٲٹھۍ ہیٚکِو کٔرِتھ۔ اگر کانٛہہ بدلاوُن چھُ یژھان، تَس چھُ بدلاوُن یہِ سُہ کران چھُ۔ پٔزۍ پٲٹھۍ چھِ مُبارکٕچ کتھ یہِ زِ تُہۍ ہیٚکِو یہِ کٔرِتھ، پٔزۍ پٲٹھۍ ہیٚکِو کٔرِتھ یہِ۔ کٔرِتھ ہیٚکِو تُہۍ۔ وۄنۍ کَرٕ بہٕ 20 مِنٹَن تام اَمہِ کَتھِ پٮ۪ٹھ فٲصلہٕ زِ غلط فٲصلہٕ کیٛاہ چھِ آسان تہٕ غلط فٲصلہٕ کرنہٕ سۭتۍ کیٛاہ چھُ سپدان۔ کٲنٛسہِ أکِس تہِ چھَنہٕ بے ہمت یا غمگیٖن گژھنٕچ۔ یہِ سونٛچُن زِ تُہٕنٛز کَتھ بوٗزِتھ چھُ مےٚ باسان زِ بہٕ چھَس پٔزۍ پٲٹھۍ مُشکِلَس منٛز۔ رٕژ شیٚچھ چھِ مُقدس کِتابہِ مُتعلق یہِ زِ غلط فٲصلہٕ چھِ تۄہہِ پرٛٮ۪تھ کالہِ یِم نِمٕتۍ چھِو، تِم ہٮ۪کَن سٲری رد سپدِتھ تُہٕنٛدِ صحیح فٲصلہٕ نِنہٕ سۭتۍ۔ چھَنا یہِ جان خبر؟ یِتھ پٲٹھۍ تُہٕنٛدِ یوٚت یِنہٕ فٲصلہٕ سۭتۍ میلہِ تۄہہِ مدد تِم غلط فٲصلہٕ رد کرنس منٛز، یِم تۄہہِ برٛونٛہہ کنہِ نِمٕتۍ چھِو۔ خۄداے سٕنٛدِ فرمان مُطٲبِق، یہِ تۄہہِ پنُن وۄندٕ ناوناوُن چھُو، تۄہہِ یہِ تہِ خۄداے سٕنٛدِ لفظس مُتعلق تعلیٖم دِنۍ۔ أسۍ چھِ گۄڈٕ لوٗکن ہٕنٛزِ پرپجٲیی خٲطرٕ دُعا کٔرمٕژ۔ از چھِ واریاہ لوٗکو گۄڈٕنیتھٕے فٲصلہٕ کوٚرمُت، مسیح پنُن نجات دیُناون وول تسلیٖم کوٚرمُت۔ پٔزۍ پٲٹھۍ، أسۍ چھِ پرٛٮ۪تھ ساتہٕ تہٕ پرٛٮ۪تھ وِزِ فٲصلہٕ کران روزان۔ ییٚمہِ تعلیٖم ہٕنٛدِ آغازس منٛز چھَس بہٕ یہِ ونُن یژھان، تہٕ بہٕ چھَس یژھان زِ تُہۍ کٔرِو اَتھ یاد کرنٕچ کوٗشِش، تہٕ مےٚ چھُ پانس یہِ یاد تھاونٕچ ضروٗرت۔ مےٚ چھُ باسان، یوٚتام نہٕ أسۍ پنٕنۍ رفتار رژھ کھنٛڈ کم کرو، توٚتام ہٮ۪کو نہٕ أسۍ ٹھیٖک فٲصلہٕ نِتھ، کیازِ کہِ أسۍ چھِ أکِس تیز رفتار وٲلِس سماجس منٛز روزان، تہٕ أسۍ چھِ سٮ۪ٹھٕے زیادٕ زانکٲری حٲصِل سپدان روزان، تہٕ اتھ منٛز چھِ أسۍ تہِ جلد بٲزی منٛز فٲصلہٕ کرنٕچ کل گنان۔ یِمن فٲصلن منٛز ہٮ۪کن کینٛہہ فٲصلہٕ ٹھیٖک تہِ ٲسِتھ، مگر اَسہِ پیٚیہِ کینٛژن چیٖزن ہُنٛد رفتار تہِ کم کرٕنۍ۔ اَسہِ پَزِ کتھ کرنہٕ برٛونٛہہ سونٛچُن۔ آمیٖن۔ تہٕ آز شامس گٔیہِ غلطی، تمہِ سۭتۍ چھِ مےٚ سٮ۪ٹھاہ پریشٲنی، کیازِ کہِ بہٕ ٲسٕس یہِ پٲغام تۄہہِ تام واتناوُن یژھان، مگر کٔمۍ تام کوٚر مےٚ گرٕ فون تہٕ ونہِ نہٕ أکِس مُتعلق کتھ، یۄس نہٕ ٹھیٖک ٲس، تہٕ پرٛژھنم أمِس کیٛاہ کرو۔ مےٚ ووٚن تس، تٔمِس میٲنۍ کِنۍ پزِ ہے کرُن۔ یہِ ونان ونان گوٚو نہٕ پانس یہِ احساس زِ مےٚ اوس نہٕ ضروٗرت بیٚیِس کٲنٛسہِ وننٕچ، مگر ییٚمۍ شخصن یہِ مےٚ گۄڈٕ ووٚن، تس چھُ پانس نِش یہِ کتھ، تٔمۍ نی یہِ مےٚ کتھ ؤنِتھ۔ یُتھ مےٚ ووٚن، تُہۍ ٲسِو ضروٗری زانان زِ لفظ چھُ تۄہہِ سۭتۍ کتھ کران تہٕ یُتھُے چھُ ونان، مےٚ میوٗل یہِ پٲغام، لول چھُ سٮ۪ٹھاہ گۄنہَن پٮ۪ٹھ ورُن۔ مےٚ زون تمہِ ساتہٕ زِ مےٚ پزِ ہے پننِس ٲسس ترٛوٚپ دیُن۔ مےٚ کیازِ کوٚر نہٕ یہِ؟ اَوٕ کِنۍ زِ مےٚ سوٗنٛچ نہٕ تتھ مُتعلق، یہِ مےٚ ونُن اوس۔ مےٚ ووٚن، وٕچھِو، مےٚ کیٛاہ بوٗز۔ پتہٕ پشتوم مےٚ۔ مےٚ پیوٚو ژورِ لٹہِ پشتاوُن، چاہے اکہِ لٹہِ تہِ سپدے یہِ پوٗرٕ۔ أسۍ چھِ محسوٗس کران زِ توبہٕ کرُن چھُ جان، کیازِ کہِ بہٕ ٲسٕس تیار سپدان تۄہہِ صحیح چُناو کرنہٕ کِس معاملس منٛز وننہٕ خٲطرٕ، خاص کر پننٮ۪ن لفظن مُتعلق۔ مگر میٲنۍ کِنۍ روزِ یہِ تہِ جان زِ أسۍ سارنٕے چھُ جواب دیُن خۄدایس برونٛہہ کنہِ پننٮ۪ن ژار کرنس مُتعلق معاملن منٛز۔ تہٕ مےٚ چھُ باسان زِ تُہۍ تہِ ٲسِو میٲنۍ پٲٹھۍ زانان زِ یہِ چھِ افسوٗسٕچ کتھ زِ أسۍ چھِ پننہِ زندگی ہُنٛد زیادٕ تر وقت تِژھ کامہِ کران، گُزاران زِ أسۍ چھِنہٕ زانان زِ یِتھ پٲٹھۍ چھِ أسۍ پننِس ذاتِ پاکس زکھ واتناوان، یہِ زِ تیُتھ بیول وَوان ییٚمیُک اَسہِ ناکار نتیٖجہٕ میلہِ سانہِ زندگی منٛز۔ بہٕ چھَس یژھان زِ تُہۍ بوٗزِو ییٚمہِ سلسلہٕ وار پروگرامٕکۍ زٕ لفظ، یِم زن بُنیٲدِ ہٕنٛز کٲم کرن۔ تۄہہِ چھُ معلوٗم زِ بہٕ چھَس پرناون واجیٚنۍ، بایبل پرناون واجیٚنۍ۔ اَوٕ کِنۍ چھُ مےٚ کُنہِ سۭتۍ کُنہِ اجلاسس منٛز جُڑِتھ روزُن خۄش کران۔ تہٕ اتھ مُتعلق بیوٚن بیوٚن نظریو کِنۍ ہیٚچھناوُن یہِ کتھ چھِ زِ ییٚلہِ تُہۍ ییٚتہِ نیٖرِو، چاہے تُہۍ أکِس جلسس منٛز آیوٕ یا ژۄن منٛز، تہٕ یوٚدوَے تُہۍ ژۄن منٛز آیوٕ، تہٕ تیٚلہِ خاص پٲٹھۍ تہٕ نیرنہٕ وِزِ آسہِ تۄہہِ ضروٗر یہِ معلوٗم زِ تۄہہِ چھِ ضروٗرت ہنا بیٚیہِ سونٛچنٕچ تِمن فٲصلن مُتعلق، یِم فٲصلہٕ تُہۍ کران چھِو۔ ییٚمہِ ہفتہٕ ہیٚچھِو تُہۍ زِ پانہٕ تہِ کِتھ پٲٹھۍ گژھِ فٲصلہٕ کرُن تہٕ اَسہِ پَزِ نہٕ دوٚیمٮ۪ن سان فٲصلہٕ کرنہٕ دِنۍ۔ اَوٕ کِنۍ روزِ یہِ سٮ۪ٹھاہ جان تِہنٛدِ خٲطرٕ، یِمن زن یہِ عادت لاریومُت چھُ زِ پانہٕ غمگیٖن ٲسِتھ چھِ دوٚیمٮ۪ن خۄش تھاوناوان۔ کیازِ کہِ یِتھ پٲٹھۍ چھِو تُہۍ یہِ خۄش تھاوناونٕچ کوٗشِش کران، یہِ زن خۄش نہٕ روزنُک فٲصلہٕ چھُو کوٚرمُت۔ مُقدس کِتابہِ منٛز چھُ لیکھِتھ، بہٕ چھُس تۄہہِ برونٛٹھ کنہِ، پٔزۍ پٲٹھۍ چھُ زندگی۔ مُقدس کِتابہِ منٛز چھُ یہِ لیکھِتھ پٔزۍ پٲٹھۍ، بہٕ چھُس تۄہہِ برونٛہہ کنہِ زندگی، بہٕ چھُس از تہٕ زٔمیٖن چھِ تۄہہِ برونٛہہ کنہِ گواہ زٲنِتھ ونان زِ وۄنۍ سوٗنٛچِو اتھ مُتعلق۔ أسۍ چھِ اکثر یہِ آیات بوزان، مگر یتھ مُتعلق سونٛچُن، مےٚ چھِ زندگی تہٕ موت، دۄیہِ خٲر تہٕ بد دُعا تۄہہِ برونٛہہ کنہِ تھٲومٕژ، تہٕ یُتھ زن تُہۍ ژار کرنہٕ پتہٕ زندگی ہُنٛد تہٕ چانہِ پُے دۄشوے زِندٕ روزن۔ ییٚلہِ تہِ أسۍ چُناو کران چھِ، تَمہِ سۭتۍ چھُنہٕ نہ صرف اَسہِ یوت پان مُتٲثِر گژھان، بلکہِ سانہِ پتہٕ یِنہٕ واجیٚنۍ پُے تہٕ اَسہِ أنٛدۍ پٔکۍ لوٗکھ تہِ چھِ مُتٲثِر گژھان۔ مےٚ چھُ کۭژاہ لٹہِ یہِ ونُن خۄش کران، زن چھُ آسان خۄداے اَسہِ آزماوان۔ سٮ۪ٹھاہ سوال پرٛژھ پرٛژھ۔ بہٕ چھُس تۄہہِ برونٛہہ کنہِ تھاوان زندگی تہٕ موت۔ مُمکِن جواب چھُ زندگی ہُنٛد چُناو کٔرِو۔ عیسیٰ موٗد اَوٕ مۄکھٕ اَسہِ زندگی میلہِ، سۄ چھُنہٕ کانٛہہ گارنٹی۔ یہِ چھُنہٕ اہم زِ شہرُک ساروی تھوٚد نبی یِیہِ تہٕ کرِ تۄہہِ مُتعلق پیش گویی۔ یوٚدوَے تۄہہِ برونٛہہ کنہِ یِتھ کانٛہہ اکھا پیش گژھِ، سۄ گژھِ صحیح۔ تہٕ تِمو آسہِ خۄدایہِ نِش پانہٕ تہِ بوٗزمٕژ۔ تِم چھِنہٕ پانہٕ تہِ اتھ مُتعلق فٲصلہٕ ہٮ۪کان کٔرِتھ، تِکیازِ تِمن نِش تہِ چھِ اکھ کوٗشش جاننٕچ۔ اَوٕ کِنۍ ییٚلہِ تہِ أسۍ خۄداے سُنٛد کانٛہہ تہِ وعدٕ پران چھِ، تہٕ اَسہِ چھُ توازن خٲطرٕ بیول پٮ۪وان وَوُن، چاہے سُہ فرمادٲری ہُنٛد بیول ٲسۍتن یا بیٚیہِ کینٛہہ۔ ییٚمہِ کِتابہِ منٛز پٮ۪ن نہٕ پانہٕ اَسہِ پٮ۪ٹھ شاندار وعدٕ کینٛہہ، کیازکہِ أسۍ چھِ جٲنی کران، یِم وعدٕ چھِ اَسہِ چُناو دٔسۍ میلان۔ مےٚ چھِ اکھ زنان یاد پٮ۪وان، یۄس أکِس جلسس منٛز آیہِ تہٕ تسُنٛد استحصال اوس سپُدمُت تہٕ بیٚیہِ تہِ کینٛہہ مسلہٕ ٲسِس شخصیس منٛز۔ سٮ۪ٹھاہ کال پٮ۪ٹھ ٲس پٲغام بوزان۔ تٔمۍ ووٚن برونٛہہ کنہِ أکِس میزس نِش کینٛژن لوٗکن سۭتۍ انتظام اوس اکہِ دعوژ ہُنٛد ہیوٗ کرنہٕ آمُت۔ تٔمۍ ووٚن، دلچسپ کتھ ٲس یہِ زِ خۄداین ٲسٕس بہٕ تِتھِس میزس نِش بیٚہناونہٕ آمٕژ، ییٚتہِ زن تِتھِ شخص ٲسۍ، یِمن تہِ اوس گُدریومُت، یہِ زن مےٚ اوس گُدریومُت۔ تہٕ تِم ٲسۍ ونان زِ مےٚ ووٚن خۄداین یہِ کرُن تہِ کرُن، تہٕ مےٚ کوٚر تہِ، مےٚ میوٗل نتیٖجہٕ تمہِ منٛز۔ بیٚیہِ أکۍ تہِ ووٚن، آ، مےٚ ووٚن خۄداین یہِ کرُن تہٕ مےٚ کوٚر تہٕ مےٚ درٛاو نتیٖجہٕ۔ تِمن سارنٕے اوس جان نتیٖجہٕ درٛامُت۔ تٔمۍ ووٚن، مےٚ تور ییٚمہِ ہفتہٕ فِکرِ زِ میون مسلہٕ کیٛاہ اوس۔ خۄدایَن یہِ تِمن ووٚنمُت اوس، تہِ ووٚن تِمو مےٚ کرنہٕ خٲطرٕ۔ تِمن توٚر یہِ فِکرِ، تِمن کیٛاہ پیٚیہِ کرُن۔ خۄدایَن یہِ تِمن ووٚنمُت اوس، تہِ ووٚن تِمو کرنہٕ خٲطرٕ۔ تِمن تہِ منٛز چھِ بس یہِ فرق زِ تِمو کوٚر، ییٚلہِ زن مےٚ کوٚر نہٕ یہِ کینٛہہ۔ مےٚ چھُ باسان زِ اَسہِ پَزِ رَژھ کھنٛڈ ٹھٔہرُن تہٕ ہنا سونٛچُن۔ رومیو 5:19۔ یِتھ پٲٹھۍ اِنسان سٕنٛدۍ حُکُم نہٕ ماننہٕ کِنۍ سٮ۪ٹھاہ لوٗکھ چھِ گۄناہ گار بنان، تِتھ پٲٹھۍ چھِ تسُنٛد فرمان ماننہٕ کِنۍ لوٗکھ مذہبی تہِ بنان۔ ؤلِو یہِ پرو دوٚیمہِ انداز، یِتھ پٲٹھۍ غلط چُناو کِنۍ سٮ۪ٹھاہ لوٗکھ گۄناہ گار بنے، تہٕ صحیح چُناو کِنۍ بنے لوٗکھ مذہبی تہِ۔ وٕچھِو، یوٚدوَے تُہۍ سٮ۪ٹھاہ کال پٮ۪ٹھ خۄداے سٕنٛز خدمت چھِو کران، تہٕ مُمکِن چھُ زِ دوٚیِم کٲنٛسہِ آسہِ مسیح تسلیٖم کوٚرمُت، تُہنٛزِ گوٲہی کِنۍ یا تُہنٛدِ وننہٕ کِنۍ یا تُہنٛدِ روزنہٕ کہِ طریٖقہٕ کِنۍ یا تمہِ بدلاو کِنۍ یُس تٔمۍ تۄہہِ منٛز وُچھ، یا تَمہِ دعوت کِنۍ، یۄس دعوت تۄہہِ پانس سۭتۍ ٲسٕس دِژمٕژ چرچ گژھنہٕ خٲطرٕ۔ شاید اسہِ اوس تٔمۍ میٲنِس یا بیٚیِس کٲنٛسہِ ہُنٛد پروگرامس مُتعلق ووٚنمُت یُس تۄہہِ پسنٛد چھُو، تہٕ تس اوس مسیحی تسلیم کرنہٕ خٲطرٕ اکھ موقعہٕ میوٗلمُت۔ وٕچھِو، یوٚدوَے تۄہہِ ٲسِو نہٕ مسیح سٕنٛز خدمت کرنُک صحیح چُناو کوٚرمُت، تہٕ تۄہہِ آسِہیو نہٕ سُہ صحیح طریٖقہٕ مُتٲثِر کوٚرمُت۔ میٲنۍ بٔڑۍ بَبَن ٲس کینٛہہ غلط چُناو کٔرمٕتۍ، یِمو زَن میون مول مُتٲثِر کوٚر۔ تَمہِ پَتہٕ کٔرنَس بہٕ مٲلۍ سٕنٛدۍ غلط چُناوَن مُتٲثِر۔ شُکر چھُ خۄدایَس کُن زِ 30 ؤرشہِ کوٚر مےٚ پٔزۍ پٲٹھۍ خۄدایَس سۭتۍ پَکُن شروٗع۔ اَمہِ برٛونٛہہ تہِ ٲسٕس بہٕ مسیحی، اما پوٚز چرچ گژھن واجٮ۪ن مسیحی۔ بہٕ ٲسٕس فقط بوزان کران آسان تہٕ مےٚ اوس کینٛہہ جان کامہِ تہِ کَرِمَژ۔ مےٚ اوس نہٕ پرٛٮ۪تھ کینٛہہ غلط کوٚرمُت۔ میانہِ زندگی منٛز اوس کینٛہہ زبر پھل تہِ۔ اما پوٚز تیٚلہِ ٲسٕس نہٕ بہٕ کینٛہہ تہِ سمجھِتھ ہٮ۪کان۔ یہِ بہٕ از تۄہہِ چھَس وَنان زِ سون پرٛٮ۪تھ کانٛہہ فٲصلہٕ چھُ اکھ بیول یُس أسۍ وَوان چھِ، تہٕ خۄداے سٕنٛدِ ساروی وعدٕ پٮ۪ن پانے اَسہِ پٮ۪ٹھ۔ تِم گژھن تیٚلہِ حٲصِل ییٚلہِ أسۍ چُناو کرو صحیح، یُس خۄداے اَسہِ کرنہٕ خٲطرٕ وَنہِ۔ خۄداے چھُنہٕ اَسہِ زانٛہہ تہِ کینٛہہ کرنہٕ خٲطرٕ وَنان، یوٚدوَے اَسہِ کانٛہہ فٲیدٕ آسہِ نہٕ واتن وول۔ بہٕ چھَس زانان زِ خۄداے آسہِ شاید بہٕ چھَس زانان زِ خۄداے آسہِ شاید تۄہہِ منٛز کینٛژن ہٕنٛدۍ کینٛہہ تہِ مسلہٕ أنٛزراوان، یِم زَن مُشکِل چھِ۔ سُہ وَنہِ تۄہہِ تِتھِس کٲنٛسہِ شخصس پٮ۪ٹھ رحم کرنہٕ خٲطرٕ، یُس زَن شاید سٮ۪ٹھاہ خراب آسہِ، تہٕ تُہۍ سوٗنٛچِو، یہِ چھُ صحیح آسنہٕ بدلہٕ غلط۔ اما پوٚز، یوٚدوَے خۄداے تۄہہِ وَنہِ اَمہِ خٲطرٕ، تُہۍ بٔنِو تیٚلہِ اکھ بہتر اِنسان۔ یوٚدوَے تُہۍ دِلس منٛز ناراضگی تہٕ کرٛیژھر بران روٗزِو تہٕ تھٲیِو تُہۍ خۄداے سٕنٛزِ موجوٗدگی نِش دوٗر، تہٕ یِتھ پٲٹھۍ ہیٚکِو نہٕ تُہۍ زِندگی منٛز تسٕنٛز موجوٗدگی ہُنٛد لُطف تُلِتھ۔ یہِ چھُ ذاتِ پاکس دُکھی کران۔ تُہۍ تہِ کٔرِو یہِ تکلیف محسوٗس، کیازِ ذاتِ پاک چھُ تۄہہِ منٛز۔ بایبلس منٛز چھُ لیٖکھِتھ زِ یوٚدوَے تُہۍ بیٚین ہُنٛد خطا معاف کٔرِو، تیٚلہِ کرِ نہٕ تُہُنٛد خطا معاف خۄدا، اگر نہٕ تُہۍ کٔرِو۔ مگر نٮ۪صٕف دُنیا چھُ ناراض تہٕ یِم نہٕ غٲر مسیحی یٲتۍ، بلکہِ چھِ واریاہ مسیحی تہِ ناراض۔ تِم چھِ تِمن تہِ ناراض، یِمن سۭتۍ تِم چرچ چھِ گژھان۔ یہِ چھُ اکھ چُناو آسان، مگر مےٚ چھُ محسوٗس گژھان، پٔزۍ پٲٹھۍ محسوٗس گژھان۔ وٕچھِو، اَوٕ کِنۍ چھُ خۄداے اَسہِ چُناو کرنٕچ آزٲدی دِوان۔ چُناوُک مطلب چھُ، أسۍ چھِنہٕ پننٮ۪ن احساسن دٔسۍ زندگی زُوان، یہِ چھُ، أسۍ چھِنہٕ پننٮ۪ن خیال دٔسۍ زُوان۔ یہِ زِ مےٚ چھُ تَمہِ مُطٲبِق زُوُن، یہِ چھُنہٕ۔ میٲنۍ کِنۍ چھِ تۄہہِ منٛز واریاہَن کینٛہہ فٲصلہٕ کرنٕچ ضروٗرت۔ تۄہہِ منٛز چھِ کۭتیاہَن کینٛہہ تِتھۍ فٲصلہٕ کرنٕچ ضروٗرت، یِمن زَن تِتھٮ۪ن کینٛژن فٲصلن رد کرنٕکۍ، یِم فٲصلہٕ تۄہہِ ٲسوٕ کٔرمٕتۍ۔ تہٕ وٕنکٮ۪س پٔزۍ پٲٹھۍ کٔرِو اصل فٲصلہٕ وٕنکٮ۪س۔ آمیٖن۔ مےٚ چھِ نفرت تکلیف کِس تتھ احساسس سۭتۍ نِراش گٔژھِتھ، دُکھی سپدِتھ، یِژھ کُنہِ کامہِ یۄس مےٚ دُکھی کرِ، کیازِکہِ مےٚ چھِ سۄ کٲم کٔرمٕژ تہٕ وۄنۍ چھُنہٕ مےٚ پوٚت تگان پھیرُن۔ کیٛاہ تۄہہِ چھا زانٛہہ یہِ وننہٕ یا کرنہٕ پتہٕ کُنہِ وِزِ خٲہِش گٔمٕژ زِ کاش تۄہہِ آسہِ ہے نہٕ زانٛہہ یہِ ووٚنمُت؟ مےٚ چھِ اکھ تازٕ مثال۔ تۄہہِ چھا زانٛہہ یہِ چاے سپٕزمٕژ زِ کاش تۄہہِ آسہِ ہے کٲنٛسہِ کینٛہہ ووٚنمُت، ییٚلہِ زن تۄہہِ یہِ کرنہٕ باپتھ موقعہٕ میجوو، مگر سٮ۪ٹھاہ ژیر گوٚو تہٕ تُہۍ ہیٚکِو نہٕ ؤنِتھ، کاش مےٚ آسہِ ہے وقتس پٮ۪ٹھ پونٛسہٕ بچومُت، تیٚلہِ آسہِ ہے مےٚ سۄ پرٛٲنۍ گٲڑۍ ہیٚژمٕژ تہٕ مےٚ آسہِ ہے پٮ۪وان بَرُن۔ خٲر، تۄہہِ کوٚروٕ نہٕ یہِ اَوٕ کِنۍ زِ خۄدایَن اوس نہٕ تُہنٛدِس دِلس تہِ کرنہٕ خٲطرٕ ووٚنمُت، مگر تۄہہِ اوسوٕ نہٕ تتھ کُن ظۄن دیُتمُت۔ شاید تُہۍ ٲسِو اَکہِ گاڑِ ہٕنٛدِ کھۄتہٕ اَنٛد ووتمُت تہٕ خۄدایَن دِژیو تۄہہِ یہِ مشورٕ زِ تُہۍ کٔرِو تِم پونٛسہٕ یِم تۄہہِ برٛونٛہہ کُن جمع ٲسۍ کرٕنۍ الگ پٲٹھۍ جمع، مگر تۄہہِ کوٚروٕ نہٕ تہِ۔ تَمہِ ساتہٕ گژھِوٕ تۄہہِ تکلیف، ییٚلہِ تۄہہِ 5، 6 یا 7 ؤرین 600 یا 700 ڈالر قسط پیٚیہِ بَرُن، اگر تۄہہِ تکلیفس منٛز روزنہٕ خٲطرٕ تیار چھِو۔ مےٚ کُن چھِ کینٛہہ تِتھ پٲٹھۍ وٕچھان، زَن چھَس بہٕ بیٚیِس کٲنٛسہِ ہٕنٛز کَتھ کران۔ پٔزۍ پٲٹھۍ، یوٚدوَے تُہۍ تکلیفس منٛز ہیٚکِو روٗزِتھ، مگر یہِ کرُن چھُ ضروٗری، اَمہِ کھۄتہٕ تہِ زبر کانٛہہ بہتر فٲصلہٕ کرُن، یُتھ نہٕ تۄہہِ بالکل کانٛہہ تکلیف سپدِ۔ تۄہہِ چھُو زانٛہہ یہِ ووٚنمُت زِ ورزش نہٕ کرُن چھُ مےٚ سخ افسوٗس؟ ووٚنمُت چھُو زانٛہہ؟ تُہۍ ؤنِو زِ بہٕ یوٚدوَے کُنہِ دۄہ ٲنَس منٛز پنُن پان وٕچھِ تہٕ کینٛہہ سورُے ہیٚرِ کنہِ۔ نظرِ چھُم گژھان، تہِ یہِ زِ تۄہہِ سورُے بۄنہٕ کنہِ نظرِ گژھِ۔ میٲنۍ کتھ تھٲیِو یاد زِ ییٚلہِ یہِ سپدان چھُ، تیٚلہِ چھُ سٮ۪ٹھاہ جلد سپدان۔ تُہۍ چھِو ونان، "مےٚ چھُنہٕ پتہ زِ مےٚ کیٛاہ گوٚو۔" از ییٚلہِ تۄہہِ ڈیوس میلوٕ تہٕ مےٚ ووٚن تۄہہِ زِ اسہِ مانیو تسُنٛد 700ہِم وۄہر ووت۔ لوٗکو ووٚن اسہِ واضح پٲٹھۍ اپُز، ییٚمہِ ساتہٕ تہِ اسہِ تِمن پرٛژھیو زِ سُہ کوتاہ بُڈٕ تہٕ کوتاہ جوان چھُ باسان۔ معٲفی دیٖزیو، معٲفی دِیِو، معٲفی دِیِو۔ مےٚ چھُنہٕ تس بُڈٕ وننُک اجازت۔ ییٚلہِ بہٕ لوٗکن تسٕنٛز وٲنٛس چھَس ونان، تِم چھِ درجواب وَنان، یہِ چھُ پٔزۍ پٲٹھۍ امیُک اکھ وجہ زِ أمِس ووت 50 ؤری ورزش کران، وۄنۍ ہٮ۪کو بہٕ تہِ تس کُن وٕچھِتھ۔ کاش مےٚ تہِ آسہِ ہے یہِ کوٚرمُت۔ تُہۍ کیٛازِ چھِو نہٕ وٕنکیٚس یہِ کران، یہِ نہٕ کرنہٕ پتہٕ تُہۍ وٕنکیٚس پچھتاوان چھِو؟ کاش مےٚ آسہِ ہے نہٕ یوٗت کھیوٚمُت، وۄنۍ گوٚو سٮ۪ٹھاہ ژیر۔ سُہ چھُ تُہنٛزِ یٔڈ منٛز تہٕ تۄہہِ چھُو تکلیف۔ کاش مےٚ آسہِ ہے شُرٮ۪ن سۭتۍ زیادٕ وقت گُزورمُت۔ وٕچھِو، مُمکِن چھُ میٲنۍ وننہٕ سۭتۍ یِیِو تُہۍ وُزناونہٕ تہٕ تُہۍ سوٗنٛچِو تِمن کینٛژن غلط چُناون مُتعلق یِم تۄہہِ آسنو کٔرمٕتۍ۔ یہِ چھُنہٕ تۄہہِ راکھ ہارنہٕ خٲطرٕ، بلکہِ یہِ وننہٕ خٲطرٕ زِ اسہِ پزِ نہٕ یہِ کرُن، تُہۍ تہِ ہیٚکِو بدلِتھ۔ از شامس کینیڈا کِس یتھ اجلاسس منٛز۔ تہٕ تۄہہِ منٛز آسن واریاہ یہِ پروگرام صبحٕکہِ وقتہٕ وٕچھان۔ یہِ روزِ تُہنٛدِ خٲطرٕ بدلاونُک وق، ییٚلہِ تُہۍ ؤنِو، "یہِ وق چھُ میانہِ بوٚڑ گژھنُک ذمہٕ دار بننُک تہٕ سُہ چُناو شروع کرنُک، ییٚمہِ سۭتۍ بہٕ برونٛہہ کُن خۄش گژھٕ، یِتھ پٲٹھۍ بہٕ زُوٕ زن پگاہ ییہِ نہٕ زانٛہہ، کیازکہِ دۄہے چھُ صبح یِوان۔" بہٕ وَنہٕ تۄہہِ کینٛہہ، خۄداے چھُ سورُے وٕچھان، یہِ أسۍ کران چھِ۔ یِم لوٗکھ ہیٚرِ کنہِ بِہِتھ چھِ، تِمن تہِ، یِم گرس منٛز صوفس پٮ۪ٹھ لمباس ترٲوِتھ چھِ، یِم زن یہِ سونٛچان چھِ، کانٛہہ تہِ چھُنہٕ زانان تِہُنٛد اتا پتہ۔ تہٕ أسۍ چھِ زانان زِ تُہۍ کتہِ چھِو۔ أکۍ اِنسانن گوٲہی دِژمٕژ کینٛہہ ہفتہٕ پتہٕ سٲنِس سٹوڈیوَس منٛز۔ یُتھ بوٗزِتھ آو مےٚ اَسُن۔ پٔزۍ پٲٹھۍ آو مےٚ اَسُن، ییٚلہِ سُہ سٹوڈیوَس منٛز آو تہٕ مےٚ آو اَسُن۔ تٔمۍ ووٚن، "بہٕ اوسُس نہٕ خۄداے سٕنٛدِ باپتھ زُوان، بہٕ اوسُس شراب، نشاور چیٖزن ہُنٛد استعمال کران۔" تٔمۍ ووٚن، "دۄہ أکہِ اوسُس بہٕ کُرسی پٮ۪ٹھ بِہِتھ، بیئر چٮ۪وان، تہٕ میٲنۍ مٲج ٲس تۄہہِ وٕچھان، بہٕ اوسُس بیئر چٮ۪وان تَمہِ ساتہٕ۔ پردٕ پتہٕ کِنۍ ووٚن تٔمۍ مےٚ وٕچھِتھ، 'ژٕ چھُکھ کُرسی پٮ۪ٹھ زن بیئر چٮ۪وان چھُکھ ژٕ؟' تٔمۍ ووٚن، یہِ بوٗزِتھ کھوٗژٕس بہٕ۔ تہٕ میون بچاو سپُد، مےٚ چھُ حٲرتس گژھان پٔزۍ پٲٹھۍ زِ أسۍ چھِ یہِ تہِ اجلاس کران، مگر لوٗکھ وٕچھن یتھ اجلاسس لگ بگ 40 الگ الگ زبانن منٛز، دُنیا کٮ۪ن الگ الگ علاقن منٛز، تہٕ تُہۍ ہیٚکِو سوٗنٛچِتھ زِ یوٚدوَے تۄہہِ بہتر چُناو کرنٕچ لۄکٕٹ کٲم کرٕنۍ لٔگِو پننہِ زندگی منٛز، تمہِ سۭتۍ یِیہِ سٮ۪ٹھاہ بوٚڑ بدلاو۔ میون مطلب، خۄداے سٕنٛدِ وننُک، بہٕ چھُس ژےٚ برونٛہہ کنہِ زندگی تہٕ موت تھاوان، مہربٲنی کٔرِتھ کٔرِو زندگی ہُنٛد چُناو، یُتھ زن تُہُنٛد پُے زِندٕ روزِ۔ تُہُنٛد مطلب اوس نہٕ فقط شاہی یوت ہیوٚن، بلکہِ زُوُن تہِ زندگی، یۄس زن خۄدایس پسنٛد ٲس۔ کیازکہِ یِم فٲصلہٕ أسۍ چھِ کران، سانہِ دٔسۍ کرنہٕ آمُت پرٛٮ۪تھ کانٛہہ فٲصلہٕ چھُ سانٮ۪ن شُرٮ۪ن مُتٲثِر کران۔ میٲنۍ بُڈبب سٕنٛدِ فٲصلو سۭتۍ اوس میون مول مُتٲثِر کوٚرمُت۔ میٲنِس مٲلۍ سٕنٛدیو فٲصلو اوس میٲنہِ زِندگی ہٕنٛدۍ مسلہٕ کٔرمٕتۍ۔ مےٚ ٲسۍ کیٛاہ تام پٲٹھۍ زان فٲصلہٕ کرُن شروٗع کوٚرمُت۔ تہٕ وۄنۍ چھِ شُرٮ۪ن ہٕنٛز زِندگی بہتر تہٕ تِہنٛدٮ۪ن شُرٮ۪ن ہٕنٛز زِندگی چھِ تِہنٛدِ کھۄتہٕ تہِ جان۔ تِم چھِ سٲری وٕنکیٚس 7، 8، 9، 10 وُہٕرۍ۔ تِم چھِ گۄڈٕ پٲٹھۍ آتھوارِ ہٕنٛدِ سکوٗل کِنۍ یِم کتھ زانان زِ یِم أسۍ 50 ؤرشہِ وٲتِتھ تہِ ٲسۍ نہٕ زانان۔ اَوٕ کِنۍ گژھِ تُہُنٛد یور یُن سۭتۍ تُہنٛدِس گرس منٛز پرٛٮ۪تھ کانٛہہ مُتٲثِر۔ بہٕ چھَس سونٛچان زِ تۄہہِ منٛز یِم ٹی وی دٔسۍ آیت بوزان چھِ، یِم سنجیدگی سان بوزان، یہِ کَرِ تُہنٛدِس عیالَس مُتٲثِر۔ پٔزۍ پٲٹھۍ، أسۍ چھِ یہِ باضٲبطہٕ طور وٕچھان، یہِ اَنہِ تُہنٛزِ زِندگی منٛز ضروٗر بدلاو۔ پٔزۍ پٲٹھۍ اَنہِ تُہنٛزِ زِندگی منٛز بدلاو۔ خۄداے سٕنٛز بخشمُت گارجار چھُ ساروی کھۄتہٕ زیادٕ اہم تہٕ یہِ چھُ ساروی کھۄتہٕ درٛۄگن چیٖزن منٛز اکھ سُہ چیٖز یُس زن حٲصِل ہٮ۪کو کٔرِتھ۔ بایبلس منٛز چھُ لیکھِتھ زِ اَسہِ چھُ گارجار ژھانٛڈُن۔ مُقدس کِتاب مُطٲبِق چھُ گارجار لال تہٕ جوٲہرات کھۄتہٕ تہِ مۄلُل تہٕ ساروی خۄش یِنہٕ والٮ۪ن چیٖزن منٛز بے مثال۔ یوٚدوَے أسۍ خۄداے سُنٛد گرجار ژھانٛڈو پرٛٮ۪تھ دۄہٕکۍ پننٮ۪ن فٲصلن ژھانٛڈن باپتھ، تہٕ أسۍ گُزارو نہٕ تیٚلہِ زندگی دۄکھس منٛز۔ تُہۍ کٔرِو یہِ یاد زِ تُہۍ روٗزِو اتھ منصوٗبس سۭتۍ وابستہٕ پٔزۍ پٲٹھۍ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔